ناظرین محترم پروگرام کرشی درشن ہیتھ چیز تہس خدمت مز حاضر سری ناظرین کر تن کرشی درشن کی پوری ٹیم طرف مائع برد السلام علیکم قبول امید کرو زی تھی سری صحیح سلامت تو ربس کن کرو دعا اللہ تعالیٰ تھو صحیح سلامت یل انسان صحیح سلامت آسی تندرست آسی تیل پز پہ پریت کن کارس بارس است وت اللہ تعالیٰ بنو انسان اشرف المخلوقات تو امس دیو تم تمام مخلوقات من ساری کھت بہتر درجہ کیا اشرف المخلوقات یہ چیز یہ زن ساری کھت بہتر تو امس کور عقلی سلیم عطا اس امس عقلی سلیم ام کور عطا یہ عقلی سلیم انسانس پراپرلی کرن یوٹیلائز یہ کرن پراپرلی استعمال پریت کن جائے وتنس من بہنس من گرس من دفترس من چاہے کن تائیں گھر انسانس پراپرلی یہ عقل کریں استعمال تو تیل میری انسانس فائدہ ناظرین تھی معلوم زی ونکن کووڈ 19 یہ بڑے تیزی سان پھیلان واریا لمحہ فکریہ دہ کھو دہ سپدان کیاز یپر تس پوزیشن زیز یہ پور لاک ڈاؤن ہی گھت کیاز کہ واریا ضروریات واریا لاک ڈاؤن تہ رود واریا نامساعد حالات تہ گئی ات مز واریاں یم زن پیٹھ پیو واریا اثر تہ چاہے تم ٹرانسپورٹر چاہے تم کاربار چاہے تم مزور اچھ یت مز اشرف المخلوقات ثبوت دھت یہ چیز کرن زند خیال تاؤن یہ نظر گزر دین زیا ان کن قسم کھانا پرابلم یا ان کن قسم کھانا یوتھ ان معاونت کرو یوتھ ان اسسٹنس کرو یا یوتھ ان مدد کرو دم چیز یہ چیز ونکس ڈبلیو ایچ او یا طبی عملہ یا زن ماہر تم ونکس بار بار ونان بار بار گھن زن پن ات پٹراؤن کیا اگر اک سائڈ نقصان واتن کووڈ 19 تو مگر بیک سائڈ دس آئی ڈسپلن کیا پریت کھان چیز پریت کھان چیز حاصل کرنے باپت ڈسپلن مینٹین کرن ام دیکھ ڈسپلن اخ مگر المیہ یہ چیز بدقسمتی چیز اس پور پہ ہچان کہین اس جمگٹس من بار بار روزان انسانس پہ زیادہ جمگٹس من روزن کہین بار بار پزن ات رلاون کہین بی پز نمی پز خاص خیال تاؤن زن کووڈ 19 بچنے باپت پزی اس تک یہ انسانس زن ماہر ونان تہ معلوم صحت مند روزنہ باپت انسانس سبزین ہن ضرورت پیوان تو اس انسان سبزی کھی پریت کھانا قسم سبزی کھی کی تمہن سبزی من واریا جز موجود آسان تو انسان تندرست روزان تہ معلوم پتہ کال اس کن وقت یم سات وت بند روزان یا کن قسم اس مومنٹ روزان کی وندس دوران زیادہ شین اس پیوان تو تتہ یمن روایتی سبزی اس وپداوان تتہ واریا قلت آسان تو انسان اس مجبور گسان وندس خاطر تم ہوکھ سین کھین یا اکثر اس دالے کران استعمال تی اس سبزی آسان کھین مگر ماشاء اللہ یم زن ماہر اس ونکن پن مشور آیتن تھی ٹیکنیکل مشور دیت باقی یم زن ات پیٹھ واریا محنت دہ رات کر چاہے سہ سکاسٹ چاہے سہ ایگریکلچر چاہے سہ ہارٹیکلچر پریت کن شعبس من کر اس ماشاء اللہ ترقی تو اس تھو یمو پن مشور آیتن تو اس ونکس یہ تجارتی پیمانس پہ سبزی وپداوان تو بیس پن روزگار یم زن بے روزگار نوجوان ماجبین پن روزگار حاصل کران اس کت ونو سوئل ہیلتھ مینجمنٹ یت ونان یہ زن صحت مند زمین یعنی کہ پریت کھانا پیداوار حاصل کرنے باپت انسانس یہ خیال تاؤن چاہے سہ باغ آہے سہ مکئی آہے سہ دان فصل آہے سہ سبزی آت گھ آن صحت مند زمین یہ صحت مند زمین کت ونو امی باپت کیا اقدامات انسانس کریں کتن وپدی سبزی زیادہ کتن وپدن ژونٹ زیادہ کتن وپدی دان فصل زیادہ یہ بوزو اس ماہرن نشی تو اس بروٹھ کن آج بنو نفیس تشریف تھت زمان اخ ونکس یہ ڈاکٹر سیرت النسا یم زن اسسٹنٹ پروفیسر سکاسٹ ڈار سری نگرس من تعینات تو بیس مہمان خورشید احمد بٹ صب یم زن نارکرا بڈگام پہ اونمت تشریف تہوی دنوی ہند پروگرام من خیر مقدم ڈاکٹر سیرت النسا جی تہ گو گوشن صحت مز روزنہ باپت انسانس تہ مقوی غذا کھن یت زن یہ صحت مند تو تندرست روزی یت زن یہ کام کار ہی کرت تو اتھے کن کت ونو یہ زن ازک سون موضوع سوئل ہیلتھ مینجمنٹ اس کت ونو صحت مند زمین وچھ صحت مند زمین ونو یت کن تہ ونو کہ اکس انسانس تہ چھو سوری غذا پریت کھان بیلنسڈ ڈائٹ ضرورت کہ تاکہ سہ ہیک پنن زندگی آرام سان بسر کرت تتھے کن چھ زمینس مز تہ گژھن تم تمام جز آسن یم اکس پیداوارس خاطر ضروری چھ تمو جزو مز چھ کھین خوردنی تمو جزو مز چھ کہ تہ تہند یس زمین چھ یہ چھ آسان اصلی ترین جزن ہند ونت تتھ مز چھ اس یوان کلے گئی میلز سینڈ گئی سیک تو پتہ گئی سلٹ سلٹ گو سینڈ ہند یمی سیکہ ہند مانو تھی لکٹ جز تمکوئی مہین کرت یہ پور یمن ترین ہند گھ تم مقدار آسن تیوتا کی نہ گھ کم آسن یمو مز کی کھا نہ گھ زیادہ بچ اگر زیادہ اگر سیکھ زیادہ آس تو سیکل زمین تف مز ہیکن نا سارے چیز وپدوت کی سروائو کر اگر میز زیادہ
تتھ ونو کلیی سوائل اس یتھ اس ونان چھ وروٹ میز تہ یس جنرلی اس یوز کران چھ یم خاطر پیڈی لینڈ خاطر تم خاطر کیاز کہ تت گژھ آب رکن تت گژھ آب روزن تس چھ واٹر ہولڈنگ کیپیسٹی آب پانس من جذب کرنچ تت من آسان صلاحیت ون چھ اس اگر اس وچھو نارملی کت ونیو تہ اخ پور فرٹائل سوائل یا پور صحت مند سوائل تت مز گسن یم ترشوی چیز صحیح مقدارس مز آسن بی گسن تت مز آسن تم ساری کھین سک ہر کان فرٹیلائزر یس اکس پلانٹس کلس ضرورت چھ کھین باپت تت علاوہ گس وچھن چھ تت مز چھا تم کیم کرل موجود تم روزن تیلی یل تہ اسو ات مز کمپوسٹنگ تہ کران تہ یم مدد چھ کران یم جوز اکس پلانٹس تام امہ باپت کیا چھ کرن اکس زمیندارس امہ باپت کیا چھ کرن اکس سبزی وبدن ونس اتھ پیٹھ کرو اس کتھ اسہ بیاکھ مہمان خورشید احمد صاحب آمت تشریف بڈگام نار کرا پیٹھ آمت تشریف تہ خورشید صاحب تہ فرمائی تو زی تہ چھو ترقی پسند کاشتکار یا ونو سبزی وبدن ویل تہ کتھ کن بڑاو یہ شوق تہ کوتاہ کال گو یہ سبزی وبدن تہ مے گئی قریباً حظ 32 ؤری یہ سبزی کار کران حظ ماشاء اللہ مے کر گۄڈٕ حظ گریجویشن پتہٕ باسیٚو مےٚ کہِ بہٕ ہسا کرٕ ہا سبزی سۭتی مےٚ اوس پٲٹھۍ شوق گۄڈٕ سٹارٹ پٮ۪ٹھ نہ حظ بہٕ روزٕ نہٕ گورمینٹ نوکری پتہٕ پتہٕ کینٛہہ مےٚ دوٚپ مےٚ بڑیو امہِ موٗجوٗب شوق کہِ بہٕ اوسُس وٕچھان بازرس منٛز کہِ مےٚ مارکیٹ کیاہ چھُ روزان سبزی منٛز اگر اسہِ مطلب 10 رۄپیہِ پٮ۪ٹھ سبزی تیار چھِ گژھان یۄس مارکیٹس منٛز مِلان اسہِ 40 رۄپیہِ مےٚ سونٛچ یہِ کہِ نسا اگر مےٚ زٔمیٖنس 20 کنال چھِ 15 کنال چھِ مٲلِس کہِ بہٕ کیازِ کرٕ سبزی سۭتی پتہٕ کوٚر مےٚ گۄڈٕ سٹارٹ حظ فلوریکلچرس سۭتۍ فلوریکلچر ترٛوو مےٚ أتی تہٕ پتہٕ لوٚگ مےٚ کرُن سٹارٹ بیٚیہِ پتہٕ ایٚگرِکلچرس سۭتۍ سبزی سۭتۍ حظ تہٕ تۄہہِ پرٛژھو بیٚیہِ تہِ مطلب کۄس کۄس سبزی چھِ تُہۍ وۄپداوان أسۍ پرٛژھو ڈاکٹر سیٖرت النسا جی یِم زَن تۄہہِ فرمٲو زِ اَتھ گژھن یِم ترٛےٚ کَم سے کَم یِم جُز آسٕنۍ مطلب ترٛٮ۪ن قٕسمَن ہٕنٛز گژھِ یہِ میٚژ آسٕنۍ تہٕ وۄنۍ کِتھ کٔنۍ کَرِ یہِ اِنتِخاب أمۍ زٔمیٖن ہُنٛد مطلب أمِس کیٛاہ چھِ اَمہِ باپَتھ کَرُن أمِس چھا کینٛہہ مطلب اَمِکۍ ٹٮ۪سٹ یُس گۄڈٕنٮ۪تھ یِم چھِ یُس تُہۍ مےٚ یِم ترٛےٚ جُز ؤنِو یہِ چھُ قۄدرٔتی طور پر اَتھ منٛز ہیٚکہِ نہٕ اکھ زٔمیٖندار کِہینۍ تہِ کٔرِتھ کُنہِ ساتہٕ آسہِ سیٚکیوٗل زٔمیٖن چھُ سُہ روزِ سیٚکیوٗل زٔمیٖن کیازِ یہِ چھُ سورُے ڈِپینٛڈ کران کہِ یہِ زٔمیٖن کَتہِ پٮ۪ٹھ چھِ درٛامٕژ بیڈ راک یَتھ بیڈ سویِل أسۍ وَنان چھِ بیڈ راک وَنان تَتہِ پٮ۪ٹھٕے یُس سویِل گژھِ یہِ چھُ نیچرٔلی آسان وٕچھ حظ اگر تُہۍ وٕچھِو تُہۍ گُرُٹ زٔمیٖن وٕچھِو سُہ ہیٚکِو نہٕ تُہۍ زٕہٕنۍ تہِ کِرٛہِنۍ زٔمیٖن بَنٲیِتھ کِرٛہِنۍ زٔمیٖن سُہ ہیٚکو آ وۄنۍ ہیٚکو أسۍ یِمن جاین وٕچھِتھ کہِ آز کَل چھِ کاشتکارَن زیادٕ تر یہِ کہِ یِم نہ حظ چھِنہٕ ٹیسٹ سویِل ٹیسٹ کران کیٚنٛہہ مطلب یِم کرہن ٹیسٹ کہِ اَسہِ چھا تہِ یِم چیٖز رٕت کُنہِ ساتہٕ یِم چھِ دَپان اگر یِمن چھُ زردی تھوڑا تہِ پٕلانٹس باسان یِم چھِ دَپان چھٔکِو سا نایٹروجن یہِ چھُنہٕ ضروٗری کہِ یوٗریا چھکنہٕ سۭتی گژھِ سُہ ٹھیٖک یوٗریا ہی چھُ ضوٚرتھ کُنہِ ساتہٕ چھُ گژھان تٔمِس اوٚور لوڈ تہِ زٔمیٖنَس اَتھ چھُ یوٗریا آسان نایٹروجن چھُ آسان فاسفورس چھُ آسان مگر یہِ چھُ گژھان پَتہٕ زیادٕ تَتھ سُہ ٹھیٖک کرنہٕ خٲطرٕ کہِ یِہوے چھا یِہوے چھا اَسہِ ضوٚرتھ اَمہِ خٲطرٕ اَتھ ما چھُ کُنہِ جُزن ہٕنٛز زیادٕ کٔمی چھا ہُریر ما چھُ زیادٕ یا کٔمی زیادٕ تر چھِ کٔمی یِوان یہِ وٕچھنہٕ خٲطرٕ چھُ وٕچھُن کَمہِ چیٖزٕچ کٔمی آیہِ اوٚتانۍ ٲس آسان مین نایٹروجن فاسفورس یا پوٹاشِچ کٔمی زٔمیٖنَس منٛز دۄہ کھۄتہٕ دۄہ گوٚو زٔمیٖن تیوٗت ہیوٚتُن مےٚ پَتھ گژھُن وۄنۍ ہیٚژٕن مایکرو نیوٗٹرنسن ہِنٛز تہِ کٔمی وٕچھِنۍ اَسہِ وٕچھ سَلفرٕچ تہِ زِنکٕچ تہِ ہیٚژٕن وۄنۍ کٔمی گژھٕنۍ یۄس نہٕ گۄڈٕنیٚتھ ٲس کِہیٖنۍ تَتھ چھِ أسۍ کُنہِ حدس تانۍ ذِمہٕ دار کیازِ کہِ تَتھ یُس سُہ گریٖن ریولیوٗشن آو تَتھ منٛز کَرے أسۍ فٔٹلایزر رِکَمنٛڈ یا پنجابس منٛز تہِ گوٚو سُہ واریاہ تِمو وٕچھ نایٹروجنُک اچانک اِفیکٹ واریاہ یہِ چھِ تِژھٕے ہِش کَتھا اِنسان چھُ کھیٚوان اینٹی بَیاٹِک اَکہِ لَٹہِ کھیٚون بار بار پَتہٕ چھُ ریزِسٹینس ڈیولپ گژھان اگر اَسہِ آسان یِم دۄشوے چیٖز اِکوٹے یوٗز کٔرمٕتۍ اَسہِ آسہِ ہا کوٚرمُت کیمِکل تہٕ بہٕ چھَس نہٕ وَنان کیمِکل چھُنہٕ کَرُن دۄشوے چیٖز آسان ہُتہِ لَگہِ ہا أمِس سَپوٹ سویِل ہیٚلتھ گژھِ ہا نہٕ ڈِٹوریٹ کیٚنٛہہ ییٖژاہ آز خراب گٔمٕژ چھےٚ ییٖژ خراب گژھِ ہا نہٕ خورشید صٲبَس پرٛژھو زِ تُہۍ سبزی وۄپداوان چھُو ماشاء اللہ تُہۍ چھُو کُس کُس قٕسٕم سبزی چھُو تُہۍ وۄپداوان حظ تُہۍ چھا پٔٹِکیوٗلَر کُنہِ سبزی پٮ۪ٹھ کَران زیادٕ کِنہٕ تُہۍ چھُو پرٛٮ۪تھ کانٛہہ قٕسٕم سبزی وۄپداوان أسۍ چھِ میکزِمَم کَران حظ زیادٕ پَہمَتھ پھُل گوبی سۭتۍ بنٛدگوبی سۭتۍ مۄنٛجَن سۭتۍ اہن حظ بیٚیہِ چھِ وانٛگنَن سۭتۍ حظ أسۍ کَران کیپسِکَم چھِ نیران حظ اہن حظ کٲشِر مَرژٕوانٛگَن چھِ نیران یا وٕنکیٚس چھِ
بیاکھ سبزی کہ مز ٹماٹر سنیر تو چنا یہ یہ زن یہ ماشاءاللہ کہ باسان صاف شفاف انا زن صاف شفاف شب تازہ تر امی راز کیا چھ تو ات کیا راز چھ تو کیا یہ چھ راز نہ چھ پنی سبزی بدان والن ہس امی راز چھ کہ از نہ چھ کان دوا چھ کمت اس صرف چھ اس ورمی کمپوز ایم کھتو استعمال کرمت اس اچھا اچھا صرف پنی گھر پاک کرمس یا گھر چھ اس کان چھوٹ سما س چھ دبس من کران جمع اس پچ چور رتن پانچ رتن دت پیاران مگر نہ اچھا اس کا پوس ڈیکمپوز گسان چھ تم پچ چھ اس پنی زمینس من تراوان تہ تمی سی گسان یم سبزی اس صاف شفا ات اس کا مطلب اندر دوا کان چھ کمت اس یا کیمیائی کھاد چھ نہ کہ نہ نہ کیمیکل کھاد درمس کین اس اچھا سچ پیوان کل مطلب بڑ کان پلاٹا چھ اسان تس پیوان کن سد اس یوری ضرورت اس اس لائر دن خاطر باقی اس کھاد کر استعمال زیادہ بیچتا یہ سبزی یہ پھول گوبھی یہ تو پن ناظرین یہ صحیح پنس یہ پھول گوبھی اس ات چھ زیادہ کر استعمال از یہ اس اچھا صرف ورمی کمپوز اس پن گھر پا اسن یز گپن پا چھ آسان یا گوش چھ تراوان اس یا ریکہ چھ تراوان اس یا یا من تیرن ہن مینگن چھ تراوان اس اس زیادہ پم تم استعمال کران کھاد چھ اس واریا کم استعمال کران اچھا تن چھ ڈاکٹر سیرت النساء جی ہم زن سائنٹسٹ چھ تو کیا چھ وسان یمن تائی وات نا ون زی تاکہ یوزن بہتر سے بہتر سبزی تو ہکیو وبدے یا کتھ ونو بہتر سے بہتر مش یمن کا سوال وسان ہز پرسن آ بوچھ سم اگوی سوال من پرسن ہز کہ یم گسن میکسیمم گسن کرنا ون استعمال از یم ورمی کمپوز از اچھا ورمی کمپوز تو فرٹیلائزر گسن واریا کم دوا استعمال کرنے سے سویل ہیلتھ مینجمنٹ سون ٹاپک امہ سی تھی باسان یہ زمین یہ صحت مند بنان صحت مند بنان ڈاکٹر سیرت جی تہد کیا فرما وچ ات مجھ مے کہین تین شک کہ بالکل مطلب ورمی کمپوسٹ یوز کر بیسکلی ورمی کمپوسٹ پہ ہن اس ضرورت اگر اس تراو پتھ کالہ زمینس پہ نظر بم سنی آس واریا آسان زمینس مز اکثر اگر معمولی رود پہ ہا بم سنی اس واریا کھسان پٹھ کن واریا زیادہ آز اگر تھی وچو کمپیرزنس مز تیزا چھن اتھ یوان کی یہ تت ٹائمس پہ بم سنی زمینس مز آس کران تیچ پیوان تمیک کلچر اس الگ کرن ونکس پتہ پیوان کلچر کرت ہو دون کیاز کہ زمینس چھ تیوتا ڈیٹیریشن آمس کیمیکل فرٹیلائزر سیت یا دوہو سیت ات مز ہم زیادہ تیت کین ملٹیپلائی گسان بم سین چھ اکھ چیز آسان اگر ات ماحول ہی دن اصل یم چھ گسان دستی ملٹیپلائی بیتی کرو اس کات پروگرام جی پتہ کرو خوش سبست کات ناظرین محترم پروگرام کرشی درشن چھ تیم کین دور درشن سری نگر پروشن پروگرام چھ جری گڈنی مو یک لوکٹ مکٹ وقفہ ہیرٹ بیون بس اے ای کیا بھایا بس کمائی کی میوی کھاد کاش کری چھائی نہ کرین کاش کری نہ نادنی شم دراوئی میچنس پرخائی شم کرنمچ اس کے پیٹ یچی کھاد بکار آئی سے تیچی کھاد تراو زمینس کاشکار بھائی پننی میچن ٹیسٹ آننا پننی زلس منز نزدیکی سوائل ٹیسٹنگ لیبارٹری منز کرنے ویت تو مکوی آنسرن نمی تو کلین ہنس ترقی وچھت رلاو ضرورت مطابق مکوی آنسر تو آ ین سلفر زنک تو بورن ہیو مکوی آنسر نظر انداز گسن کھاد آرگینک کھاد مناسب طریقس مز استعمال کرنے سے بنو زمین زرخیز پیداواریت بڑھو لاگت کرو کم تو مل ودیشی زر مبادل بچاونس مز کرو مدد تو آ تمن کھادن دیو ترجیح یم کم رفتار نائٹروجن فراہم کران چ مثال یوریا یا نیم رلائے سے تو کریو وترن پیٹ یوریوک چھڑکاو اے واہ زک بے شک سمجھدار بنیو مت مزید جانکاری خطر کرو ڈسٹرکٹ ایگریکلچر افسرس یا کسان کال سینٹر سے رابطہ قائم ناظرین محترم پروگرام مز تہ بیک لٹ خیر مقدم تھی ویم پروگرام کرشی درشن دور درشن سری نگر پہ ترقی پسند کاشکار ونکس اس نش خورشید صاحب ہمیں پرسو بیاکھ سوال اخ تہ کت بڑھو پہ شوق یم ساتھ سبزی وبدان روزیو تجارتی پیمانس پہ کرو تیت زمینس کتس رقبس تھی یہ سبزی وبدان مے سو نیر اباؤٹ ونکس زن کنالن پہ سبزی کران ونکس زمینس کنالس پہ پالی گرین ہاؤسز باقی سوری اوپن کلٹیویشن کران اچھا مگر اس اوپن کلٹیویشن سے کران تم کھت بہتر باسان اس کہ اس زیادہ انکم سے دیوان سو جس انڈر پالی گرین ہاؤس دیوان ہائی ٹیک موسم چھن یتی موسم چھن اس اتی چھ آسان ٹیمپریچر ہائی تہ چھ ٹیمپریچر لو آسان ایگزیکٹلی اس مینٹیننس گسان چھ سوری ٹیمپریچر پالی گرین ہاؤسس مز تس مز مقدار اس واریا نیران سبزی نیران واریا انکم چھ تس مز واریا زیادہ یوان تہ ڈپارٹمنٹ کیا اسسٹنٹ چھ تہ ات مز کران یا بیک کتہ چھ تہ ات سجن کیاز کہ زتو ہن کنالن سبزی کرن چھ نہ
معموٗلی چیٖز کیٚنٛہہ زِ کِچَن ییٚتہِ چھِنہٕ ہٮ۪کان مطلب یِم زَن کِچَن گاڈَن تہِ چھِنہٕ ہٮ۪کان ییٚتہِ سہل سہل حظ کٔرِتھ کیٚنٛہہ یَکھ مَسیج چھِ گژھان تِمَن بے روزگار نوجوان یا ماجَن بیٚنٮ۪ن تام یِم زَن سبزی وۄپداونَس پٮ۪ٹھ تہِ پَنُن اَصٕل پٲٹھۍ اَنُن اوزگہٕ کیٛازِ ییٚتہِ چھِ ہمیشہِ آسان سبزی کیٛازِ یہِ چھُ سُہ آیٹَم اَکھ یُتھ نہٕ کُنہِ تہِ وِزِ بنٛد گژھِ یہِ چھِ اَسہِ ہمیشہِ ضروٗرت مارکیٹِنٛگ پٮ۪ٹھ تہِ کَرو کَتھ تَمہِ خٲطرٕ کیٛاہ چھُو تُہۍ کَران حظ تہٕ ڈِپاٹمٮ۪نٛٹ کیٛاہ کیٛاہ اَسِسٹَنٛٹ چھُو تُہۍ اَتھ منٛز کَران تہٕ بیٚیہِ کۭتیٛاہ چھُو تُہۍ اَتھ سۭتۍ مُنسلِک ڈِپاٹمٮ۪نٛٹ چھِ حظ زٕ ڈِپاٹمٮ۪نٛٹ حظ اَکھ چھُ سکاسٹ اَسہِ کَران اَتھ ہٮ۪لٕپ تہٕ بیٚیہِ چھِ کَران اٮ۪گرِکَلچَر ڈِپاٹمٮ۪نٛٹ حظ اَسہِ اَتھ منٛز ہٮ۪لٕتھ ڈِپاٹمٮ۪نٛٹ آف اٮ۪گرِکَلچَر ییٚمہِ ساتہٕ تہِ اَسہِ کانٛہہ مطلب کانٛہہ پرٛابلِم چھِ گژھان اَسہِ چاہے کیوٚم چھِ لَگان چاہے زٔمیٖنَس چھِ کانٛہہ پرٛابلِم گژھان أسۍ چھِ کَران ڈِپاٹمٮ۪نٛٹ آف اٮ۪گرِکَلچَرَس تہِ فون تہٕ سٕکاسٹ والٮ۪ن تہِ کَران دۄنوَے ڈِپاٹمٮ۪نٛٹ چھِ اَسہِ برونٛہہ کُن واتان تَمہِ ساتَن تہٕ تِم چھِ سون مَسلہٕ کَران حل ضروٗر تَمہِ ساتَن یُس تۄہہِ سبزی بیٚیہِ چھِ وانٛگَن چھِ تۄہہِ ییٚتِنَس حظ یا یِم ٹماٹر ہٲیتو تۄہہِ پَنٕنٮ۪ن ناظریٖنَن یِم چھِ تہٕ تُہۍ کۭتیٛاہ چھِ یِم وۄپداوان کیٛاہ چھُو تُہۍ یَژھان تِمَن تامَتھ کَتھ واتناوان یِم زَن بے روزگار چھِ یا یِم زَن یَژھان آسان یہِ وۄپداوٕنۍ تہٕ یہِ کِتھ کٔنۍ چھِ صحت منٛد یہِ سبزی بَناوان تُہۍ کیٛاہ چھُو یَژھان تِمَن وَنُن یِم زَن صحت منٛد چھِ اَمہِ سۭتۍ بَنان کہِ گۄڈٕ چھِنہٕ اَسہِ کَرُن فٔٹِلایزَر استعمال کِہیٖنۍ نہ چھِ کَرٕنۍ کھادٕ استعمال اَسہِ چھِ صرف زیادٕ پَہَم استعمال کَرٕنۍ یِمَے گُہہ پاہ گَرٕچ یُس مطلب یہِ نیرِ اَسہِ ژھۄٹھ وۄٹھ سُہ کَرُن دۄبَس منٛز جمع تہٕ سُہ کَرُن پَتہٕ پانٛژھِ ریٚتھۍ جلدی چھُنہٕ کَرُن سُہ استعمال کیٚنٛہہ سُہ چھُ کَرُن پانٛژھِ ریٚتھۍ شیٚے رٮ۪تھ کَم سُہ استعمال مارکیٹِنٛگ کِتھ پٲٹھۍ چھُ تۄہہِ اَتھ حظ گژھان کیٛازِ مارکیٹِنٛگ چھُ تۄہہِ پانَے کَران کِنہٕ تُہۍ چھُ مطلب أسۍ چھِ مارکیٹِنٛگ پانَے نِوان حظ مٔنٛڈی منٛز اگر أسۍ مطلب اَسہِ چھِ نیران سبزی پٔر ڈے حظ کَم سے کَم اَکھ آٹوٗ أسۍ چھِ تُلان پانَے نِوان آٹوَس منٛز واتناوان مٔنٛڈی منٛز مٔنٛڈی منٛز چھِ باپٲرۍ آسان تِم چھِ اَسہِ باپٲرۍ أسۍ دِوان تِم چھِ پَتہٕ کَران ڈِسٹرٛبیوٗٹ دُکاندارَن حظ پانَے سُہ پانہٕ تہِ ہٮ۪کان چھِ أسۍ دُکاندارَن استعمال کٔرِتھ مگر أسۍ ہٮ۪کو نہٕ تیوٗت تیٚلہِ کیٛازِ تیٚلہِ چھِ ہٮ۪کان أسۍ پنٛنِس زٔمیٖنَس وٲتِتھ اگر أسۍ مطلب دُکاندارَن مال لَگو ترٛاوٕنۍ أسۍ ہٮ۪کو نہٕ تیٚلہِ پنٛنِس زٔمیٖنَس وٲتِتھ کِہیٖنۍ اَسہِ تیٚلہِ دۄہَس نَژُن حظ أتھۍ سۭتۍ مطلب دُکاندارَن مال ترٛاوان مگر أسۍ چھِ تَوَے أکِس جایہِ ترٛاوان کَران یُس صُبحٲے مٔنٛڈی منٛز جمع یَتھ تَتہِ مطلب توٚتَتھ دُکاندار سٲری واتان تہٕ تِم چھِ پَتہٕ تَتہِ پٮ۪ٹھ مال نِوان حظ ڈاکٹر سیرت نِسا جی وٕنکٮ۪ن چھِ اَکثر وٕچھان أسۍ زَن اَکثر چھِ کُنہِ وِزِ یہِ شِکایت تہِ یِوان زِ واریاہَن علاقَن منٛز زِ یُس زَن سبزی وٕنکٮ۪ن تَیار چھِ حالانٛکہِ ہاروٮ۪سٹ چھِ وٕنکٮ۪ن تقریٖباً نزدیٖک یُس زَن زَن خریٖف آب چھِ یِم سبزی چھِ اَتٮ۪ن چھِ أسۍ وٕچھان اَلہٕ چھِ یا لٲر چھِ یِتھ کٔنۍ یِمَن چھِ وٕنکٮ۪ن یِمو ناظریٖنو وٕچھ اَسہِ زِ بہتریٖن کُنہِ قٕسمہٕ اوس نہٕ اَتھ نہ کُنہِ قٕسمہٕ کانٛہہ ڈِزیٖز باسان نہ کُنہِ قٕسمہٕ کانٛہہ دَگ باسان اَکثر علاقَن منٛز چھِ یہِ شِکایت تہِ یِوان زِ وٕچھان چھِ ییٚمہِ ساتہٕ اَلہٕ چھِ یِمَن چھِ آسان رایہِ گوٚمُت حظ یِمَن اَلَن یا یِم چھِنہٕ ہٮ۪کان پوٗرٕ پٲٹھۍ حظ ؤسِتھ کِہیٖنۍ یِم چھِ ییٚمہِ ساتہٕ یِم یِوان چھِ اَتھ کُلِس پٮ۪ٹھ پَتہٕ چھِ یِمَن رایہِ گٔژھِتھ چھِنہٕ یِم بَڑان کِہیٖنۍ اَتھ کیٛاہ وجہ چھُ یہِ چھا زٔمیٖن منٛز کیٚنٛہہ فرق اگر زٔمیٖن منٛز چھَنہٕ فرق اَتھ چھِ پالِنیشَن پرٛابلِم گژھان اگر أسۍ وٕچھو اگر اَتھ پَے لَگہِ اَسہِ کہِ پَنہٕ ؤتھرَس چھُ کیٚنٛہہ نِشان یا کیٚنٛہہ داغ یا کیٚنٛہہ یہِ چھِ باسان پَنہٕ ؤتھٕر چھُنہٕ خراب چھُ ییٚلہِ زَردیو یا داغ گٔے تیٚلہِ چھُ اَسہِ مٲہِرَن نِش گژھُن وٕچھُن اَتھ منٛز چھا ڈِزیٖز کانٛہہ اگر پَنہٕ ؤتھٕر ٹھیٖک چھُ اَلَن چھُ رایہِ گژھان تیٚلہِ چھُ یہِ پوٗرٕ کہِ اَتھ چھَنہٕ پالِنیشَن گژھان پانہٕ ؤنۍ کِہیٖنۍ نہٕ تَمہِ خٲطرٕ چھُ اگر بَتہٕ پھیارو اَنمہٕ نیرِ اَنمہٕ گۄڈَس تَل ترٛاوُن یا گاڈٕ ژھۄٹھ ترٛاوُن گۄڈَس تَل یا سُہ چیٖز یَتھ یِم مٔہۍ وۄتھان مَچھِ وۄتھان سو دیٹ اَتھ گژھِ پرٛاپَر پالِنیشَن تہٕ یعنی اَتھ پرٛاپَر پالِنیشَن گژھِ یہِ چھُ پانَے گژھان ٹھیٖک وۄنۍ چھُ آسان اَتھ مینوَل تہِ ہٮ۪کان کٔرِتھ مگر سُہ ہیٚکہِ نہٕ اَسہِ سون کُمِل بوے یا عام اِنسان ہیٚکہِ نہٕ سُہ کٔرِتھ تَتھ چھُ مٔہِر ضوٚرَتھ یُس ییٚمِس تَتھ میل تہٕ فیٖمیل فٕلاوَر پَتہ لَگہِ میل فٕلاوَر کُس چھُ تہٕ فیٖمیل فٕلاوَر سو دیٹ سُہ ہیٚکہِ پالِنیٹ کٔرِتھ سُہ ہیٚکَن مٔہِری سَمجِتھ مطلب یا تَمہِ تجرُبہٕ گَر کار نَفرٕے تہٕ اِسلیے اگر یِژھ کانٛہہ پرٛابلِم آیہِ تہٕ عام اِنسانَس خٲطرٕ چھُ بہتر تَفضل روزان کہِ اَکھ یا ترٛاوِ اَنمہٕ نَتہٕ گاڈٕ ژھۄٹھ نَتہٕ کیٚنٛہہ یَتھ تہِ سۄ ژھٮ۪ٹھ چھِ آسان یَتھ مٔہۍ وۄتھان مَچھِ وۄتھان سُہ ترٛاوُن گۄڈَس تَل اِنشاء اللہ گژھِ سُہ پانے ٹھیٖک زٔمیٖن مُتعلِق وَنو تۄہہِ چوٗنٛکہِ زٔمیٖن چھِ آسان یہِ چھُ اللہ تعالیٰ ہَن آسان پَنٕنہِ پَنٕنہِ آیہِ زٔمیٖن بَنٲومٕژ حظ کَتٮ۪ن کۄس یہِ زٔمیٖن آیہِ چوٗنٛکہِ کٔشیٖرِ منٛز چھِ مُختلِف باغات چھِ ییٚتہِ مُختلِف پیڈ یِتھ یا دانہِ فصل چھُ یا مَکاے فصل چھُ نیران یا باقٕے مُختلِف سبزیات چھِ نیران أسۍ کِتھ کٔنۍ کَرو اِنتِخاب زٔمیٖن ہُنٛد حظ یہِ أسۍ وٕچھو یہِ صحت منٛز زٔمیٖن یہِ ہَسا چھِ سبزی باپَتھٕے ٹھیٖک سبزی باپَتھ یۄس زٔمیٖن اگر أکِس عام اِنسانَس وَنُن آسہِ یۄس زٔمیٖن تۄہہِ کرٛہنہِ آیہِ سان باسہِ کرٛہنیار سان تھوڑا کرٛہِنۍ چھِ آسان سۄ زٔمیٖن بیٚیہِ یَتھ منٛز نہٕ آب روزِ کَنٹِنیوٗ جمع یَتھ آب ترٛاوو بیٚیہِ آسٮ۪س سرٛیٚہہ تہِ آسٮ۪س مگر آب تہِ روزٮ۪س نہٕ جمع کینٛہہ سرٛیٚہہ گژھِ آسُن یعنی خۄشِک گژھِ نہٕ سۄ زٔمیٖن گژھٕنۍ سرٛیٚہہ گژھِ آسُن مگر آب گژھٮ۪س نہٕ جمع تہِ روزُن کِہیٖنۍ پرٛاپَر ڈرٛینیج بَنو تَتھ سۄ چھِ سبزِیَن وَبزِیَن خٲطرٕ واریاہ اَصٕل یَتھ زٔمیٖنَس تَتھ چھِ أسۍ وَنان لومی سویِل سُہ چھُ ییٚتہِ یِوان جَنرٔلی ہر واریاہَن علاقَن منٛز وٕچھنہٕ بیٛاکھ زٔمیٖن گوٚو یَتھ أسۍ وَنان چھِ دانہِ زٔمیٖن دانہِ زٔمیٖنَس پٮ۪ٹھ کَرو أسۍ کَتھ خۄرشیٖد صٲبَس پرٛژھو أسۍ زِ تُہۍ چھُو ماشاء اللہ وٕنکٮ۪ن سبزی پرٛٮ۪تھ کانٛہہ قٕسٕم سبزی کَماوان تہٕ تُہۍ کوٗتاہ چھُو اَتھ منٛز ہٮ۪کان حظ کَمٲیِتھ
بنیا میں تو امبرو ہی سوال جی ات سے کس کس تے بھی منسلک کتی ہن نفرن تے بنان ہز ام سی تن روزگار تے کیا مسیج تے دیوان کیا پیغام تے دیوان تے منزن پرمت لکھوت یا یمن زمین تے اویلیبل چھ نتا زمین اس پر سر نظر تش مکن دیوان تے من باپت کیا تے بنان ہز زندہ پن روزگار گڈ ون با پن کی میں کس کس چھ اتر گرس پر اس پکان مش مول موج تے پن بچ تے چھم تے پن خاندار تے چھم اس شکر رب ذات اس کنت کی مش وری انکم یوان ایئرلی ات مہنی ور تم پکان ات پن گھر تم پکان تو مہنی گھر تھی پکان ات پہ تو اس زن تک گرین ہاؤس ذکر گرین ہاؤس تمہیں باپ کرو تھی ڈپارٹمنٹ آف ایگریکلچر ڈپارٹمنٹ آف ایگریکلچر سر کت کاسٹ والن سکم کت اگر تھوڑا تین ہیلپ ملے تک تیل ہکو انڈر پالی گرین ہاؤس مجھے یہ سبزی کر اخ نیے انکم یہ فصل نیے زیادہ بیے نیے اس موسم یہ گانا چینج اہس نومبر پہ پہ سردی ہند موسم گانا کہ تو توے نومبر یا دسمبر جنوری فروری میں تہ کوئی سبزی کڑی ان سے پتہ انکم میں زیادہ زیادہ ہے مچھ چونکہ وکن چھ یمزن ربی سیزن یزن خریف سیزن یمزن سبزی چھ تم چھ تیار بہ تیار تقریبا چھ مینتو ہر دھتو نزدیک وات تو شوا کران ربی سیزن باپت پن یم بیل تہ تیار یا پن نہل تہ تیار ام علاو کن تو شو سبزی یوت اس نہ اس بیول نہ بازر اس ہائبرڈ سیڈس انان چھ اس تو باقی پہ نہل وہل کران باقی سی پنس سی زمین مجھ تیار تو سہ ٹرانسپلانٹ کر پنس سی زمین اچھا ڈاکٹر سیرت جی تھی پیڈیس نش واچو تھی یہ دان زمین مطلب دان زمین کت ونو مطلب کت کرو دان زمین ات کن میں تھی ونی عرض کور کہ اگر سبزی وپداؤن سبزی ہند فصل کر تر خطر گھر سہ زمین آن یت ون نہ گھر سہ زیادہ خوش گھن تو نہ گھر سہ زیادہ اد روز نہ گھر تر پہ آب جمع روز مگر دان زمینس اگر وچو تر گھر آب جمع روزن تر ضروری آسان کہ تر گھن گڈن تل آب روزن تر ونان کلی سوائل گرٹھ میچ یس آسان سو دن آبس بن پراپرلی گھن کھین سہ تی پہ کنی رٹان تک کیپیسٹی واقعہ کہ آب پانس من جذب کرنا ہم میچ کھت تو تتھے کن وچان وڈر زمین وڈر زمینس مجھ یکدم خوش گھان آب پہ رود پی گنٹہ زنٹہ گھتی سہ سوری خوش گھان سہ تہ کھین کلین ہند خطر واریاہ رت آ تر مجھ سے ونان زیادہ وڈر زمین آسان ڈون بادام ٹونٹ مکئی مکئی بیسٹ وڈر زمین ہند خطر اگر مکائی تھوڑا بہت تس رول روزان سو تیچہ وپدان کی زمیندار تر پہ تہ پن گزار کر مکائی وپداوان اچھا پروجیکٹس میزس پہ آفسس من چلان تو سہ تمہ خطر وڈر زمین ساروی کھت بیسٹ آسان وہ اس وچن کہ اکس زمیندار بھائیس کس ہو زمین یعنی کہ فصل لاگن برو چاہے دان فصل آئے ٹونٹ فصل آئے چاہے کان تہ فصل لاگن برو انسان گو زمین انتخاب کر زمین ناظرین پروگرام جاری گیاک وقفہ بہار پور گام کس درویش سندو سٹھا بجر سری ونان درویش تقدیر بدلان تی تم زمینداری ہز تیچ کت ونان یمو سی فصلک ڈیر لگان مگر اکہ دہ درو درویش سند راز نن کسان کال سینٹر پہ زانان بہترین زمینداری ہز پریت کان کت زمینداری ہند کان تہ مسئلہ تو کسان کال سینٹر پہ پرو زمینداری ہندن ماہرن ہند صلاح مشور فورن تمی سات پنہ زبان مز کت کر زمینداری نسبت کن تہ صلاح مشور یا سوال خطر لو مفت نمبر 800-800-1555 ناظرین محترم پروگرام مجھ تک ایک لٹ خیر مقدم تھی ونکن وچان پروگرام کرشی درشن دوردرشن سری نگر پہ تو سون ازک موضوع سوائل ہیلتھ مینجمنٹ کت کن ہیکو مختلف قسم ہند کراپ یا مختلف قسم ہند سبزی زیادہ کھت زیادہ وپدائت خورشید صاحب تہ نش شملہ مرچ یم تہ پن ناظرین صاف و شفاف یم زن مرچ تو امیک راز تہ کیا چھ امیک راز چھا یہ تھی ترا گرپا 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 کم استعمال فرٹیلائزر یا کھاد واد باقی کر استعمال کم اس راز کہ زیادہ پہ زیادہ گھر کر پہ استعمال گھر پہ پانے گھر پانے بنانا یہ تو اچھے تمہیں خطر بن ناظرین یم زن ویسان آسان اس چیک کر تیم ہکنا پن اوز کے کمائی جس کن تو شو ماشاءاللہ کماوا انا زل می پک پن گھر تہ تمن کیا ہک نہ پن گھر کیا میسج تو میسج چھ یہ کہ اچ انکم چھ واری اصل البتہ یہ اس کی پرابلم مارکیٹ اس واری اچھا اس اگست پٹ گئی مارکیٹ پرابلم اس نہ چھ ماشاءاللہ واری انکم یوان ازات
ڈاکٹر سیرت النسا جی چونکہ یہ زن سبزی ونکس تیار بہ تیار ونکس سبزی مطلب خریف چی سبزی ون ربی زن ربی چی سبزی تمہ باپت تیاری کریں مختصرن کیا تیاری کریں مختصرن گڈنتھی تیار کریں یہ تیاری کریں کہ ان پائے کہ اس کور ہارویسٹنگ خریف سیزن کراپک ون امیجیٹلی ان و تلا اس زمین اتھ ٹیسٹ کرنا شی شی ریت گھس کم سے کم کرنا یہ ٹیسٹ وچن ات من کم جز کم یا کم جز تراؤن ضرورت اہس تو تم خطر سوائل ٹیسٹنگ تو ماہر ون تہ تھی کیا ایز پر رکمنڈیشن یہ تہذ رکمنڈیشن ضروری کہ یہ اخ فارمر کر سہ بیس فارمر سی تراؤن اکس ہیکہ کم لگت بیس ہیکہ زیادہ لگت بیس یہ ڈپینڈ کران کیا چھو تھی وپداؤن تھی سبزی وپداؤن تھی میو وپداؤن یہ تر پہ ڈپینڈ کران تھی کیا کران سو دیٹ الگ الگ مطلب نائٹروجن کھاد زن دان یا یہ دان فاسفورس دان یا ڈی اے پی یہ پوٹاش دان سہ الگ الگ زمین الگ الگ جائن ہند خطر مختلف آسان چونکہ یہ دلچسپ موضوع ڈاکٹر سیرت جی کرا مائگریزیشن پہ تک کت کریں تمی کیا رول یا بیو کی پروگرام وقت یہ مقرر وق کیا مسیج تھی یسان نیران نیران یم زن سن ناظرین یا سبزی وپدان ول مختلف قسم ہند زن کراپ وپداؤن کیا تہذ مسیج یس زن بہتر سے بہتر تمہن کراپ ہیکن تم وپدائیت مطلب گھر پا تو ورمی کمپوسٹ یوتا زیادہ استعمال گھسے سہ بہتر تو افضل زمین خطر یہ بس ات سور متفق تمہ اپار ضروری ہکو نا یکدم ہت پہ یور یت کن ما یہد زمین ما تر لائق گومت ون کہ سہ تر پہ گسان مگر کھین جائن وچان خالی گھر پہ تو ورمی کمپوسٹ ہیکن کم کر مگر سہ زیادہ استعمال تو دوا یہ کھاد انارگینک کم وار ہمک پیس بڑھاؤن تو ہو کم کر سہ گھس تر پہ کہ سوائل ٹیسٹ کرنا سوائل ماہر ون پانے کہ تہ کچھ ضرورت ہے تو تس سن پور خیال یہ ہر پریت کھانا ہیکہ کر کہ یہ اس نیو ات زمین نش واپس سہ کوشش کرنے ات واپس دن یہ اس ڈیٹیریٹ سوائل تک اسی ذمہ وار یہ ٹھیک کرنس مز تہ ہیکو اسی مدد گار ڈاکٹر سیرت النسا جی تہ کرو سٹھا سٹھا شکریہ تھی سنس سٹوڈیوس مز تھی سو ملل زانکاری بیو ون تھی سانہ ناظرین بہتر یہ زن سوائل ہیلتھ مینجمنٹ یت ونان یہ کت ونان تو ضرور ام کتھ تم کر ات پہ عمل تہد کرو سٹھا سٹھا شکریہ خورشید صاحب تھی ون سٹوڈیوس مجھے تشریف تہد کرو شکریہ ناظرین محترم تہد کرو شکریہ ضرورت یم کتھ زن ماہر مشور سے دان تر پہ عمل کریں بیس زن ساری کھت ترقی پسند زن خورشید صاحب یور تشریف اس اونمت یم پن اوزگار پہ بہتر سے بہتر طریقے پہ کماوان تو بیس پن عیال ات سی فل فیملی روزگار دان ضرورت یم کتھ پڑھ لکھت کرو چاہے سبزی آپ وپدا چاہے ٹونٹ آپ وپداؤن یا چاہے کھانا تہ چیز وپداؤن آس کرو ماہرانہ مشورس پہ کرو عمل تو بیم زن ماہر اس ونان تر پہ کرو عمل زیادہ کھت زیادہ روزگار کمائت اخ میلے اس پانس تہ فائدہ بیس میلے باقین تہ فائدہ تو ات سی واتن یہ پروگرام یہ اند ان شاء اللہ کرو آئندہ بیس پروگرامس مجھے تھی سی ملاقات